السلام علیکم، آز بنٲے اسہِ گرِ براونیز۔ تتھ منٛز کٔرۍ مےٚ طاقتی چیٖز استعمال، خاص کر کیل۔ یہِ براونی بنٲو مےٚ کھنٛڈٕ روٚستُے، یۄس زن سارنٕے باپتھ چھِ واریاہ مُفیٖد۔ مےٚ چھِ پانہٕ براونیز گژھان واریاہ خۄش تہٕ شُرۍ تہِ چھِ اتھ شوقہٕ سان کھٮ۪وان، تہٕ وۄمید چھِ زِ تۄہہِ سارنٕے یِیوٕ یہِ پسنٛد۔ پٔکِو کرو شروٗع۔ یِم سٲری چیٖز استعمال کٔرِتھ بناوو أسۍ أزِچ براونی۔ مےٚ نی یتھ کولہِ منٛز یِم مٲدٕ چمچہٕ زٕ، بیٚیہِ یِم ٲٹھ کھٔزٕر، بیٚیہِ یہِ ٹھوٗل اکھ، بیٚیہِ یہِ کوکوا پاوڈر زٕ چمچہٕ، بیٚیہِ یِم کیلہٕ زٕ، بیٚیہِ یہِ چاکلیٹ پیٖس اکھ، بیٚیہِ چھِ یتھ ڈبس منٛز کینٛہہ یِم چوکو چِپس، یِم چوکو چِپس تہٕ چاکلیٹ کرو أسۍ اتھ منٛز استعمال، تہٕ بیٚیہِ چھِ یہِ پینٹ بٹر۔ تہٕ کرو شروٗع، بسم اللہ۔ مےٚ نیوٗ یہِ بانہٕ تہٕ یتھ بانس منٛز تراوٕ بہٕ یِم کیلہٕ زٕ دٮ۪ل تُلِتھ، تہٕ امہِ پتہٕ نیوٗ مےٚ یہِ میشر تہٕ یِم کیلہٕ کرہوکھ أسۍ ییٚمے میشرٕ سۭتۍ میش، تہٕ پوٗرٕ یِم میش گٔژھِتھ تراوٕ بہٕ یتھ منٛز یہِ ٹھوٗل اکھ پھٕٹرٲوِتھ، تہٕ ٹھوٗل پھٕٹرٲوِتھ رلاوٕ بہٕ یہِ صحیح پٲٹھۍ، یُتھ یہِ ٹھوٗل یِمن کیلن سۭتۍ پوٗرٕ رلہِ۔ یہِ بنہِ یِہے کریٖما ہِش۔ یتھ براونی منٛز کرو نہٕ أسۍ کھنٛڈ بالکل تہِ استعمال، تِکیازِ کیلہٕ چھِ آسان میچھِ۔ تہٕ ییٚتٮ۪ن تراوو أسۍ یتھ یہِ مٲدٕ تہِ اوٗرۍ، بیٚیہِ تراوہوس یہِ کوکوا پاوڈر تہِ اوٗرۍ، بیٚیہِ تراوہوس یہِ پینٹ بٹر تہِ اوٗرۍ۔ یِم تراوٕ بہٕ اتھ 2.5 چمچہٕ یِم پینٹ بٹر۔ تہٕ امہِ پتہٕ تراوو أسۍ یتھ یِم چاکلیٹ تہِ نیُک نیُک کٔرِتھ، تہٕ بیٚیہِ تراوہوس یہِ کھٔزٕر۔ کھٔزرن چھُ مےٚ نیُک نیُک کوٚرمُت شرٛاپٕچ سۭتی، تہٕ یِم ترٛٲے مےٚ اتھ اوٗرۍ، تہٕ امہِ پتہٕ رلاوو أسۍ یہِ صحیح پٲٹھۍ۔ آب یا دۄد تراوو نہٕ أسۍ اتٮ۪ن بالکل کِہیٖنۍ۔ یہِ رلاوو أسۍ تیوٗت کال، یوٗت کال نہٕ یتھ پٔرفیکٹ سُہ موٚٹ موٚٹ بیٹر بنہِ۔ اگر نہٕ تۄہہِ چاکلیٹ یا ٹھوٗل آسہِ پسنٛد، تُہۍ ہیٚکِو یہِ تمہِ بغٲر تہِ بنٲیِتھ۔ بہٕ چھُس انان یِم بیکری آیٹم پُلوامی۔ اسہِ چھُ نزدیٖکٕے اکھ فرینڈس پروویجنل سٹور مین مارکیٹس منٛزٕے پُلوامہِ، تہٕ تٔمۍ سٕے نِش چھِ بنان یِم سٲری چیٖز۔ مےٚ چھُ یہِ سِلکانُک مولڈ اوٚنمُت تہٕ أتھۍ منٛز بناو بہٕ یہِ براونی أزِچ۔ اگرے تۄہہِ گرِ تہِ کانٛہہ تہِ سٹیٖل بانہٕ یا کانٛہہ تہِ بانہٕ آسہِ، تُہۍ ہیٚکِو تتھ منٛز تہِ بنٲیِتھ۔ یتھ منٛز لوگ مےٚ یہِ بٹر پیپر، تِکیازِ امہِ سۭتۍ چھنہٕ پتہٕ یہِ براونی چِپکان کینٛہہ۔ تہٕ امہِ پتہٕ تراوٕ بہٕ یہِ براونی بیٹر ییٚتھۍ بٹر پیپرس پٮ۪ٹھ، یُس مےٚ یتھ مولڈس منٛز تھوٚو، تہٕ سٲرٕے ہن تراوہوس اوٗرۍ۔ تہٕ امہِ پتہٕ پھٔہلاو بہٕ ییٚمہِ چمچہٕ سۭتۍ یہِ، تہٕ کرہون پوٗرٕ أسۍ یہِ سیٹ، یوٗت کال یہِ پوٗرٕ وۄنۍ بیٚہہِ۔ تہٕ أسۍ بناوو یہِ براونی أزِچ گیسس پٮ۪ٹھ پرٛانہِ کڑایہِ منٛز، تہٕ ییٚمہِ سۭتۍ یہِ سارنٕے سہل گژھِ بناوٕنۍ۔ تہٕ پٮ۪ٹھٕ تراوو أسۍ یتھ یِم چاکو چِپس تہٕ سجاوہون امی سۭتۍ۔ چاکو چِپس چھِ ییٚتٮ۪ن آپشنل، تہٕ تُہۍ ہیٚکِو امہِ بغٲر تہِ یہِ بنٲیِتھ۔ یپٲرۍ زول مےٚ گیس، گیسس پٮ۪ٹھ تھٲو مےٚ یہِ پرٛٲنۍ کڑٲے۔ کڑٲے کرہون أسۍ گۄڈٕنیتھ گرم، تہٕ امہِ پتہٕ تراوو أسۍ یہِ لۄکُٹ ہیوٗ سٹینڈ یتھ پٮ۪ٹھ، تہٕ أتھۍ سٹینڈس پٮ۪ٹھ تھاوٕ بہٕ وۄنۍ یہِ مولڈ، یتھ منٛز اسہِ یہِ براونی بیٹر ترٛوو۔ تہٕ یتھ منٛز تھٲیتھٕے تھاوٕ بہٕ یتھ پٮ۪ٹھٕ وۄنۍ ڈھکنہٕ، تلہٕ تھوٚو مےٚ وۄنۍ گیس لوٚت، تہٕ لٔژھی پٮ۪ٹھ کرہون أسۍ یہِ 20 ٹُو 30 منٹ وۄنۍ تیار۔ تہٕ منٛزٕ منٛزٕ دِمہوس نظر تہِ، تہٕ 20 ٹُو 30 منٹ گٔژھِتھ تُل مےٚ یتھ ڈھکنہٕ تھوٚد۔ وٕچھِو حظ، براونی چھِ وۄنۍ تیار، یہِ چھِ پوٗرٕ سیٹ گٔمٕژ، نرم نرم براونی بنے اسہِ ماشاء اللہ۔ گیس تھاوو أسۍ وۄنۍ بنٛد۔ یہِ کوٚڑ مےٚ امہِ منٛز نٮ۪بر یہِ مولڈ، تہٕ امہِ پتہٕ کڑہون أسۍ یہِ براونی ییٚمہِ مولڈ منٛز نٮ۪بر۔ تُلہوس یہِ بٹر پیپر تہِ تھوٚد تہٕ تراوَن بہٕ یہِ یتھ پلیٹس پٮ۪ٹھ۔ وٕچھِو حظ، کہِ زبردست براونی بنے اَسہِ۔ امہِ پتہٕ اوٚن مےٚ یہِ شرٛاپٕچ زیوٗٹھ ہیوٗ، تہٕ یتھ لاگو أسۍ وۄنۍ پیٖس کرٕنۍ۔ یتھ بناو بہٕ سکویر ٹایپ پیٖس، یِتھ کٔنۍ أسۍ براونی چھِ بازرٕ مٔلۍ انان تازٕ تازٕ۔ ماشاء اللہ، وٕچھِو حظ کیُتھ زبردست۔ بہٕ ہاوو تۄہہِ اکھ پیٖس کہِ کیُتھ چھُ یہِ بنیومُت۔ وٕچھِو حظ، زبردست چاکلیٹی براونی، مزٕ دار، بیٚیہِ چھِ یہِ واریاہ طاقتی تہِ۔ تۄہہِ وٕچھوٕ کہِ اتھ منٛز کٕم کٕم چیٖز کٔرۍ اَسہِ استعمال۔ تہٕ یپٲرۍ اوٚن مےٚ یہِ زیوٗٹھ ہیوٗ پلیٹ، تہٕ أتھۍ پٮ۪ٹھ تھاووکھ أسۍ یِم سجٲیِتھ۔ زبردست، ماشاء اللہ۔ بہٕ ہاوو تۄہہِ اکھ براونی یہِ ژٔٹِتھ تہِ۔ یُس اتھ اسہِ چاکلیٹ ترٛایو، سُہ چھُ أنٛدرٕ کوٚملیومُت تہِ۔ زبردست، ماشاء اللہ۔ تہٕ اسہِ سۭتۍ چھِ شُرۍ تہِ، تہٕ یِم چھِ تیار یہِ براونی کھٮ۪نہٕ باپتھ۔ تہٕ یِم سٲری کرناوکھ أسۍ ٹیسٹ، خاص کر حابِل صٲب۔ حابِل صٲب کرِ بسم اللہ تہٕ وَنہِ اَسہِ کِتھ چھِ گٔمٕژ یہِ براونی، مزٕ دار۔ تہٕ وۄمید چھِ زِ تۄہہِ آسنو یِم براونیز پسنٛد آمٕتۍ۔ تہٕ انشاءاللہ سمکھو بیٚیہِ جلدی۔ بِہِو رۄبس حوالہٕ۔